اسلام علیکم دوستو أزکِس ویٖڈیوَس منٛز وٕچھو أسۍ کِتھ کٔنۍ ہٮ۪کو أسۍ پنٛنہِ موبایل فون پٮ۪ٹھ فِرٛی یَس منٛز أکِس مِنٹَس اَندَر اَندَر پَنٕنۍ راشن کارڈٕچ ای ٹِکٹ حٲصِل کٔرِتھ پَنٕنٮ۪ن دوستَن سۭتۍ کٔرۍزیو ویٖڈیو ضروٗر شِیَر تاکہِ تِمَن تہِ اگر ای ٹِکٹ ہِنٛز ضروٗرت پیٚیہِ تِم تہِ ہٮ۪کَن پَنٕنہِ موبایل فون پٮ۪ٹھ سۄ ڈاوُن لوڈ کٔرِتھ تِم چیک کٔرِتھ پٔکِو تیٚلہِ کَرو پَنُن ویٖڈیو أسۍ سِٹاٹ ویٖڈیو سِٹاٹ کَرنہٕ برونٛٹھ تۄہہِ سارے رِکویسٹ اَکھ اگر فٔسٹ ٹایم چھُ وٕچھان ڈِجِٹَل کٲشُر فیس بُکَس پٮ۪ٹھ پٮ۪ٹھ کَنۍ چھُ فالووُک آپشَن کھَسان تہٕ فالو کٔرۍزیو ضروٗر اگر یوٗٹیوٗبَس پٮ۪ٹھ چھُ وٕچھان بۄن کَنۍ چھُ سَبسکرٛایبُک آپشَن کھَسان تہٕ سَبسکرٛایب کٔرۍزیو ضروٗر أسۍ گژھو پنٛنِس موبایل فون کِس برٛاوزَرَس پٮ۪ٹھ سٔرٕچ بارَس منٛز کَرو سٔرٕچ epos.jk.gov.in اَتھ وٮ۪بسایٹہِ پٮ۪ٹھ سٔرٕچ کَرنہٕ پَتہٕ کھُلہِ اَسہِ برونٛہہ کَنہِ ییٚمہِ آیہِ وٮ۪بسایٹ اَتھ پٮ۪ٹھ گژھو أسۍ لٮ۪فٹ سایڈ لٮ۪فٹ سایڈ تُہۍ وٕچھان اَتہِ چھُ واریاہ آپشَن کھَسان اگر تُہۍ وٕچھِو اَتہِ چھِ کھَسان ژوٗرِم آپشَن بٮ۪نِفِشری ڈِٹیلٕز اَتھ ژوٗرمِس آپشَنَس پٮ۪ٹھ کَرو أسۍ کِلِک اَتھ پٮ۪ٹھ کِلِک کَرنہٕ پَتہٕ کھُلہِ اَسہِ برونٛٹھ کَنہِ ییٚمہِ آیہِ پیج اَتہِ اگر تُہۍ وٕچھان چھُو گۄڈنٮ۪تھ چھُ کھَسان مَنتھٕ آیا چھُ کَرُن اَسہِ رٮ۪تھ سِلٮ۪کٹ کَمہِ رٮ۪تُک چھُ ضوٚرَتھ اَمہِ پَتہٕ چھُ کھَسان یِیَر کَمہِ ؤریُک چھُ ضوٚرَتھ اَمہِ پَتہٕ چھُ کھَسان اگر یوکُن وٕچھو أسۍ آر سی نمبر راشَن کارڈ نمبر اَسہِ نِش گوٚژھ آسُن راشَن کارڈ نمبر آیا چھُ اَسہِ دیُن یَتھ نمبرَس نِش تہٕ یوکُن چھُ کھَسان سَبمِٹُک آپشَن أسۍ کَرو سَبمِٹَس پٮ۪ٹھ اوکے تہٕ سٲنۍ ای ٹِکٹ یۄس چھِ سۄ گژھِ ڈاوُن لوڈ مگر اگر اَسہِ نِش یہِ راشَن کارڈ نمبر آسہِ نہٕ کِہیٖنۍ یہِ گوٚژھ فُل آسُن اگر نہٕ اَسہِ نِش یہِ فُل آسہِ کِہیٖنۍ تیٚلہِ کیٛاہ کَرو أسۍ کَرو کٲم پٮ۪ٹھ کَنۍ چھُ کھَسان ٹیبُک آپشَن أسۍ ہٮ۪کو بیٛاکھ ٹیب اَکھ کَرو أسۍ اوپُن بیٛاکھ اَکھ وٮ۪بسایٹ کَرو أسۍ سٔرٕچ سۄ کۄس وٮ۪بسایٹ چھِ ؤلِو وٕچھو سۄ کۄس وٮ۪بسایٹ چھےٚ أسۍ گژھو وٮ۪بسایٹ یَتھ چھُ ناو کیٛاہ وٮ۪بسایٹہِ rcms.jk.gov.in یہِ وٮ۪بسایٹ کَرو أسۍ سٔرٕچ سٔرٕچ کَرنہٕ پَتہٕ کھُلہِ اَسہِ برونٛہہ کَنہِ پیج ییٚمہِ آیہِ پیج ییٚمہِ آیہِ کھُلنہٕ پَتہٕ اگر تُہۍ پٮ۪ٹھ کَنۍ چھُو وٕچھان اَتہِ چھِ کھَسان یِم ڈاٹ ترٛےٚ یِمَن ترٛٮ۪ن ڈاٹَن پٮ۪ٹھ کَرو أسۍ کِلِک یِمَن ترٛٮ۪ن ڈاٹَن پٮ۪ٹھ کِلِک کَرنہٕ پَتہٕ کھُلَن اَسہِ نِش یِم موبایلٕکۍ آپشَن اَمہِ برٛاوزَرٕکۍ تِمو منٛز چھُ برونٛہہ کَنۍ کھَسان اَکھ آپشَن ڈیسک ٹاپ سایٹ اَتھ کَرو أسۍ ٹِک اَسہِ کھُلہِ یۄس ڈیسک ٹاپ وٮ۪بسایٹہِ منٛز گژھِ یہِ آن وۄنۍ ڈیسک ٹاپ سایٹ کھُلنہٕ پَتہٕ وٕچھِو تُہۍ وۄنۍ آو اَسہِ برونٛہہ کَنہِ واریاہ آپشَن اَتہِ اَمہِ وٮ۪بسایٹہِ ہِنٛدۍ گۄڈنِکُے آپشَن یُس یِوان چھُ اَتہِ تَتہِ چھِ لیٚکھِتھ اَتٮ۪تھ اورٕ راشَن کارڈ اَتھ راشَن کارڈَس پٮ۪ٹھ کَرو أسۍ کِلِک اَتھ پٮ۪ٹھ کِلِک کَرنہٕ پَتہٕ کھَسان زٕ آپشَن اَسہِ اَکہِ کھَسہِ راشَن کارڈ سٔرٕچ وِد آدھار آی ڈی آدھار تھرٛوٗ ہٮ۪کو أسۍ راشَن کارڈ کٔرِتھ سٔرٕچ بیٚیہِ کھَسہِ راشَن کارڈ ڈرٛل ڈاوُن رِپوٹ اَمہِ سۭتۍ گژھِ سَکھ أسۍ کَرو دوٚیِم ہیوٗ آپشَن استعمال راشَن کارڈ سٔرٕچ وِد آدھار آی ڈی آدھار نمبرٕ تھرٛوٗ کَڑو أسۍ پَنُن راشَن کارڈُک نمبر تہٕ کَرو اَتھ پٮ۪ٹھ أسۍ کِلِک دوٚیمِس آپشَنَس پٮ۪ٹھ اَتھ پٮ۪ٹھ کِلِک کَرنہٕ پَتہٕ کھُلہِ اَسہِ برونٛہہ کَنہِ ییٚمہِ آیہِ پیج اَتہِ چھِ یہِ کیپچا بۄن کَنۍ یہِ کیپچا تُلو یہِ کَرو ہیٚرِ کَنۍ فِل تہٕ بۄن کَنۍ کَرو ویرِفایَس پٮ۪ٹھ اوکے ویرِفایَس پٮ۪ٹھ اوکے کَرنہٕ پَتہٕ کھُلہِ اَسہِ برونٛہہ کَنہِ پیج ییٚمہِ آیہِ گۄڈنٮ۪تھ دِمو پَنُن آدھار نمبر ییٚتٮ۪تھ أسۍ بَہہ ڈِجِٹ آدھار نمبر دِمو اَتٮ۪تھ پَتہٕ چھِ کھَسان اَتٮ۪تھ رِپوٹ نیم یہِ تھاوو یِتھَے کَنۍ اَتھ کَرو نہٕ سُہ یَتھ کِہیٖنۍ تَرو تھوڑا دٔچھُن کُن اَسہِ چھِ کھَسان وِو رِپوٹ اَتھ پٮ۪ٹھ کَرو أسۍ کِلِک اَتھ پٮ۪ٹھ کِلِک کَرنہٕ پَتہٕ کھُلہِ سٲنۍ ڈِٹیلٕز ییٚمہِ آیہِ اَتہِ اگر تُہۍ وٕچھان چھُو اَتہِ کھَسہِ سون راشَن کارڈُک نمبر بۄن کَنۍ تہٕ یہِ راشَن کارڈُک نمبر یُس چھُ یِہوٚے کَرون اَتٮ۪تھ أسۍ کاپی اَتٮ۪تھ کھَسہِ فُل راشَن کارڈُک سانہِ نمبر سُہ کَرون اَتٮ۪تھ أسۍ کاپی یہِ کاپی کَرنہٕ پَتہٕ گژھو أسۍ پنٛنہِ وٮ۪بسایٹہِ منٛز بیٚیہِ واپَس وٕنۍ چھِ تَتھ وٮ۪بسایٹہِ منٛز واپَس گٔژھِتھ چھُ کھَسان آر سی نمبر تہٕ اَتھ جایہِ کَرون یہِ کاپی یُس کوٚر اَسہِ سُہ کَرون پیسٹ أتھۍ جایہِ سُہ راشَن کارڈ نمبر دِمو أتھۍ جایہِ سَبمِٹَس پٮ۪ٹھ کَرو اوکے سَبمِٹَس پٮ۪ٹھ ییٚلہِ أسۍ اوکے کَرو اَمہِ پَتہٕ کھُلہِ سون پیج ییٚمہِ آیہِ تہٕ اَسہِ برونٛہہ کَنہِ آسہِ ای ٹِکٹ جَنریٹ گٔمٕژ یِتھ پٲٹھۍ ہٮ۪کو أسۍ پَنٕنۍ ای ٹِکٹ چیک کٔرِتھ تہٕ یہِ ہٮ۪کون ڈاوُن لوڈ تہِ کٔرِتھ سیو تہِ کٔرِتھ کُنہِ ساتہٕ چھُ کُنہِ خٲطرٕ ضوٚرَتھ لَگان تَتھ خٲطرٕ ہٮ۪کون أسۍ اِستعمال تہِ أسۍ کٔرِتھ اُمید چھِ تۄہہِ آسیو ہیٚچھمُت کِتھ کٔنۍ ہیٚکِو تُہۍ پَنٕنہِ موبایل فون پٮ۪ٹھ پَنٕنہِ راشَن کارڈٕچ ای ٹِکٹ حٲصِل کٔرِتھ أکِس مِنٹَس اَندَر اَندَر یُس بَڑٕ سَہل تہٕ آسان طٔریٖقہٕ چھُ